تُہۍ چھِو حظ ٹھیٖک؟ ہے، اہن حظ۔ ہے، پَکھ۔ ہے، پَکھ سا، ہے۔ پَکھ سا، پَکھ سا، پَکھ سا، ہے۔ پَکھ سا، او، پَکھ سا۔ کر سا أمِس کینٛہہ۔ ہے، تۄہہِ کیٛاہ حظ گوٚو؟ ہے، کر سا أمِس کینٛہہ۔ ہے، او، یہِ چھِ ییٚتہِ پٔریو۔ مان سا کر أمِس کینٛہہ۔ رُم نہٕ دوٗرٮ۪ر، خۄدا گواہ چھُم، تمٲکِس تہٕ جِجیٖرِ پانہٕ ؤنۍ واٹھ چھُم۔ کَتہِ چھُکھ؟ ہے، ییٚتی حظ چھُس، آ، یے تَپٲرۍ۔ صٲب، بہٕ وَنہٕ کَتھ اَکھ۔ وَن یا۔ مےٚ چھُ اوٗرۍ گژھُن۔ کور؟ تاج ہٮ۪تَس۔ کیٛازِ، مول موٗد یا؟ ہے، بیٚنہِ چانہِ۔ یا، أمِس کَتھٕے مَرِ مول، گوٚو یہِ نیُر۔ ہے، مےٚ چھُ اوٗرۍ گژھُن۔ کوٚت چھُ گژھُن؟ وۄنۍ ہمساے موٗد۔ اچھا، ہمساے موٗد۔ مےٚ چھُنہ پَیی، بہٕ چھُس گژھان گٮ۪وان۔ تَلَے بِزِ۔ تٔمِس ٲس ہارٹٕچ پرٛابلِم، مےٚ سا تٔمِس ما گوٚو چانہِ گٮ۪ونہٕ سۭتی۔ ہے، گٮ۪ونہٕ، مےٚ چھِ تِژھ آواز، مےٚ آے آز پٔری خوابَس۔ بہٕ دَپان 10-15 کیٛازِ موٗدۍ یہِ چانہِ آوازِ سۭتۍ؟ یہِ چھُ وۄنۍ چانہِ کرٛٮ۪کہِ سۭتۍ، مگر چانہِ ناشتہٕ مُشکہٕ سۭتۍ۔ یہِ چھُ چانہِ تَماکہِ سۭتۍ۔ ہے، تَماکہِ سۭتۍ، میون تَماکھ۔ بہٕ وَنَے وۄنۍ کَتھ اَکھ۔ مےٚ یی پَتہٕ بوے۔ اچھا۔ أمِس ؤنۍزِ بَتہٕ سیُن بیٚیہِ اَصٕل پٲٹھۍ کانتی دیٖزِ بَنٲوِتھ۔ عٲش ہے کَرناوُن، سُہ چھُنہ مےٚ یہِ، سُہ گوٚو مےٚ نیٚچوِس برابر۔ ٹھیٖک حظ چھُ۔ ہے، تٔمِس سُہ کَرناوَن بہٕ، او، ژےٚ سۄ چھِ مےٚ فیورِٹ بوے۔ مےٚ چھِ پَے، مےٚ چھِ پَے۔ سۄ چھِ تھوڑا تیز۔ ہے۔ سۄ چھِ تیز پَہمَتھ۔ ہے، اَدَے سۄ چھِ مےٚ نیٚچوِس برابر، تیُتھ عزت کَران، سُہ گوٚژھ ژےٚ وَنُن، دیٖدی، یہِ کیٛاہ خانٛدار۔ ٹھیٖک حظ چھُ، سۄ چھِ لایان تِمَن، تٔمِس چھِنہٕ یِوان اَتھِ۔ ہے، اَدَے مےٚ وَنان گُلہٕ ژوٗر، مےٚ نہٕ ووٚنمُت کٕمَن کٕمَن ووٚن وَنان۔ ٹھیٖک حظ چھُ، تَمیُک مُشُک حظ چھُ یِوان، بہٕ ژاوَے۔ اَدَے گوٚژھ نہٕ یُن۔ او، یہِ چھِ وَنان بوے یی، أمِس تَرٕ بہٕ آز فِکرِ، بہٕ حظ آز دِمَس تَموکھ، أمِس تَرٕ بہٕ فِکرِ، أمِس تَرٕ بہٕ فِکرِ آز، آز گوٚژھ تٔمِس، سُہ گوٚژھ نہٕ زٕہٕنۍ گوٚژھ نہٕ سُہ یور یُن۔ اَلہٕ یِیِن، بہٕ چھُس پیٛاران تانٮ۪تھ۔ اَکھ سا۔ وۄنۍ سا ریڈ کَلا۔ آز یی مےٚ زنانہِ ہُنٛد یہِ بوے، کیٛاہ یی؟ زنانہِ ہُنٛد بوے۔ دَپان چھِ سُہ یی خطرناک۔ اچھا۔ آز چھُ مےٚ تٔمِس تھاوُن فان کٔرِتھ۔ کیٛاہ؟ سُہ چھُ مارُن۔ ہے، مارُن، أسۍ تھاوو بایا پُش اپ، پُش اپ کٔرِتھ۔ پُش اپ کٔرِتھ۔ ژٕ پُش اپ کٔرِتھ۔ آز بُجرَس منٛز۔ آز۔ یوٗتاہ سٮ۪ٹھاہ۔ سُہ گوٚژھ أسۍ بیٚہمو برٛانٛدَس پٮ۪ٹھ۔ آز آز ژھٕنُن مٲرتھٕے۔ آز تَرو أسۍ فِکرِ۔ یہ دل دیوانہ ہے۔ Oh no! وعلیکم السلام، تُہۍ چھِو حظ ٹھیٖک؟ اَدٕ کھنہٕ وٲے چھِ أسۍ ییٚتہِ خبرے۔ ہے، بس ہے، ہے، بیٚیہِ اوسا ٹھیٖک؟ بیٚیہِ چھُو سا ٹھیٖک؟ ہے، پَکھ سا، پَکھ سا، پَکھ سا، پَکھ سا، پَکھ سا، أنٛدرٕ کُن، ہے، پَکھ سا، پَکھ سا۔ ہے، پَکھ سا، ہے، پَکھ سا، بیٚہہ سا۔ ہے، چھِ حظ گوٚو؟ آ، ییٚتہِ حظ بیٚہہ ژٕ۔ ٹھیٖک چھُ، تیٚلہِ پَکھ۔ بیٚہہ پَتھَر۔ چاے دَما کھٔنۍزیو تٔسۍ۔ او، دیُت أمِس تام موٹھ، ہا؟ آ، فِلحال دِ أمِس موٹھ۔ آ، ٹھیٖک چھُ۔ وارٕ وارٕ دِیو۔ زَن تہِ ہا، زَن تہِ دِمہ۔ مو۔ ہے، مٲرِس مۄٹھے کُس کیٛاہ؟ ہے، چیٚے۔ او، یہِ نا کَلہٕ کَڑَکھ نٮ۪بَر۔ اے، پھُل دانیُم۔ اے، پھُل آیا اوٗرۍ، اے۔ اے۔ اے، مارُن سا، اے۔ اے، یہِ نا نٮ۪بَر کَڑ، ٲسٕس ما کَڑ نٮ۪بَر، اے۔ ٲسٕس ما کَڑ نٮ۪بَر، اے۔ ٲسٕس ما کَڑ نٮ۪بَر، اے۔ اے۔ ترٛاونہٕ، ترٛاونہٕ، ترٛاونہٕ وۄنۍ، ترٛاونہٕ۔ اے، بیٛاکھ چھُ۔ بس۔ اے، یہِ بیٚنہِ چھِ او، بابا، بابا، بابا۔ او، او۔ اے، چھُرِ اَچی اوٗرۍ، او۔ تھَکھ مہٕ کَڑے۔ کر بیٚیہِ۔ Oh no! کران جی جی اصل عزت۔ کر فون تٔمِس۔ کر ژٕ اگر أمۍ یہِ کٔر۔ ہے، گۄڈٕ وَن یہِ کُس؟ او، یہِ چھُ مےٚ یہِ دوٚیمِس زنانہِ ہُنٛد نیٚچوٗ۔ ہے، ژٕ وَن سا یہِ پَنُن نمبر، پَتہٕ کَرے بہٕ فون، ژٕ کَرَکھ بہٕ غٲبٕے۔ ہے، ژٕ کیٛاہ وَنان ہے؟ بہٕ وَنَے قتل کٔرِتھ۔ معٲفی، معٲفی، معٲفی۔ ہیلو، وعلیکُم السلام، تُہۍ چھِو ٹھیٖک؟ صحت چھا ٹھیٖک؟ آ، مَزٕ، ژوپ دِتھ، اَوَے۔ اَدٕ کیٛاہ، بَس گوٚکھا؟ آ۔ بہٕ ژَلہٕ۔ ہے۔ اوے۔ ژَلہٕ کوٚت؟ یہِ ژال ژال۔ آ، اچھا، ٹھیٖک چھُ۔ ہے، کَچھ کَر؟ ٲسَس منٛز ما کَڑ نٮ۪بَر کِہیٖنۍ۔ فون تہِ نِموس مےٚ باسان۔ ہے، یہِ لَگہِ مےٚ۔ یہِ لَگہِ مےٚ گَرِ کورِ۔ او، یہِ چھُ کورِ فون۔ مےٚ چھِ بیٛاکھ زَنان پھَساوٕنۍ، پاگل اِنسانا۔ ژٕ کیٛاہ بیکل کیٛاہ چھُکھ یہِ کَران؟ یہِ پیوٚو۔ کیٛاہ ما پیوٚو بایا؟ بس، وۄنۍ چھِ وۄنۍ أمِس تان وان کٕنِتھ کِنہٕ نہ؟ نہ بایا، تُل نہٕ ژٕ یہِ تھوٚد۔ چھَکھ نہٕ یہِ نٮ۪بر یار۔ نہ، پَکھ چھَکھ۔ کر بسم اللہ۔ کر یِمن تھپھ، کر یِمن تھپھ۔ کر نارٮ۪ن تھپھ، کر نارٮ۪ن تھپھ یارٕ۔ کر نارٮ۪ن تھپھ۔ کر نٮ۪بر، کر نٮ۪بر، کر نٮ۪بر یارٕ۔ کر نٮ۪بر۔ تَتھ۔ ٹھیٖک حظ چھُ۔ تٔمِس چھُ یہِ پوٚز کینٛہہ بیکل ویکل کینٛہہ کَرَکھ تٔمِس سۭتۍ۔ ژےٚ ووٚنُتھ گۄڈٕنی غلط۔ ہیلو، وعلیکُم السلام، تُہۍ چھِو ٹھیٖک؟ صحت چھا ٹھیٖک؟ خانٛدار چھا ٹھیٖک؟ سُہ چھُ مےٚ نِش۔